راټو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ، امید چھم زِ تُہۍ سٲری ٲسِو وارکار۔ راٹھو بچو، تُہۍ چھو زانان زِ صاف روزُن کوٗتاہ ضروٗری چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛدِ خٲطرٕ، چاہے سُہ سون ماحول ٲسِن یا سون جِسم ٲسِن۔ راٹھو بچو، آز چھُ سون عنوان صفٲیی۔ اَسہِ کِتھ کٔنۍ پَزِ پَنُن پان تہٕ پَنُن ماحول صاف تھاوُن؟ آز دِمہٕ بہٕ تۄہہِ أتھۍ متعلق زان۔ صفٲیی چھےٚ أکِس اِنسان سٕنٛدِ باپتھ سٮ۪ٹھاہ ضٔروٗری۔ ناصاف اِنسان چھُ اَکثر بٮ۪مارٮ۪ن منٛز ہٮ۪نہٕ یِوان۔ صحت منٛد روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضٔروٗری۔ ناصاف بدنَس پٮ۪ٹھ چھِ لۄکٕٹۍ لۄکٕٹۍ جراثیٖم پھۄبان یِم بٮ۪مارِ چھِ پھٔہلاوان۔ نہ صرف بدن گژھِ صاف تھاوُن بٔلکہِ چھُ اوٚنٛد پوٚک تہِ صاف تھاوُن واریاہ ضٔروٗری۔ اوٚنٛد پوٚک ییٚلہِ صاف آسہِ، بٮ۪مارِ پھٔہلنُک احتمال چھُ کَم روزان۔ اَسہِ پَزِ نہٕ دٔریاوَن، کۄلَن تہٕ ناگَن ہُنٛد آب ناصاف کَرُن، تِکیٛازِ ناصاف آب چٮ۪نہٕ سۭتۍ تہِ چھےٚ واریاہ ووکھٕ بٮ۪مارِ پھٔہلان، مثلاً کالرا، کامبَل تہٕ ڈَیریا۔ راٹھو بَچو، تۄہہِ وٕچھو زِ کِتھ کٔنۍ پَزِ اَسہِ پَنُن پان تہٕ پَنُن ماحول صاف تھاوُن، تِکیٛازِ دَپان صفٲیی ہَسا چھِ سانہِ جِسمہٕ خٲطرٕ واریاہ ضٔروٗری۔ ناصاف یُس أسۍ اگر أسۍ گَنٛدٕ آب چَمو، تَمہِ سۭتۍ کِتھ کٔنۍ چھِ أسۍ واریاہَن بٮ۪مارٮ۪ن منٛز مُبتلا گژھان۔ لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ کرٛٲلۍ چھِ آسان آبَس منٛز، أسۍ چھِ سُہ چٮ۪وان تہٕ تَمہِ سۭتۍ چھِ أسۍ بٮ۪مار گژھان۔ یہِ سورُے چھِ أسۍ پنٛنیو پانہٕ کَران۔ أسۍ یُس گَرَن منٛز ژھۄٹھ چھُ نیران یا آب چھُ نیران، سُہ چھِ أسۍ نٮ۪برٕ کَنۍ دِوان دٲرِتھ۔ اَسہِ پَزِ اَمہِ خٲطرٕ ڈٮ۪سٹٕبِن استعمال کَرُن۔ نہ صرف پَنُن پان پَزِ اَسہِ صاف تھاوُن، بٔلکہِ یُس سون اوٚنٛد پوٚک چھُ، یہِ سورُے پَزِ اَسہِ صاف تھاوُن، یعنی کہِ پَنُن ماحول پَزِ اَسہِ صاف تھاوُن۔ ییٚلہِ أسۍ پَنُن ماحول صاف تھاوو، پَنُن جِسم صاف تھاوو، تیٚلہِ ہٮ۪کو أسۍ ٹھیٖک روٗزِتھ، تیٚلہِ ہٮ۪کو أسۍ بٮ۪ماریو نِش تہِ بٔچِتھ۔ اگر أسۍ پَنُن ماحول صاف تھاوو، تیٚلہِ ہٮ۪کو نہٕ أسۍ کُنہِ تہِ بٮ۪مارِ منٛز مُبتلا گٔژھِتھ۔ اَسہِ پَزِ یُس ژھۄٹھ چھُ نیران، تَمہِ خٲطرٕ پَزِ اَسہِ ڈٮ۪سٹٕبِن استعمال کَرُن۔ بیٚیہِ چھِ أسۍ کَران کٲم، یُس أسۍ کۄلَن منٛز، ناگَن منٛز آب چھُ آسان، سُہ چھِ أسۍ موٚکُر کَران۔ کِتھ کٔنٮ۪تھ؟ یُس أسۍ گَرَن منٛز بادرَو چھُ آسان، سُہ چھِ أسۍ کَڑان تہٕ سُہ چھِ أسۍ سیوٚدُے ترٛاوان کۄمَن منٛز، کۄلَن منٛز۔ بیٚیہِ یُس ڈٮ۪سٹٕبِن چھِ آسان، تِم چھِ أسۍ دِوان دٲرِتھ کۄلَن منٛز، ییٚمہِ سۭتۍ سون کھٮ۪ن چٮ۪نُک آب چھُ، سُہ تہِ چھُ موٚکُر گژھان تہٕ تَمہِ سۭتۍ چھِ واریاہ بٮ۪مارِ پھٔہلنُک خطرٕ گژھان۔ مثلاً کالرا چھُ وۄتھان، کامبَل چھِ گژھان یا ڈَیریا چھِ گژھان یا باقٕے کیٚنٛہہ بٮ۪مارِ تہِ چھِ وۄتھان۔ یِم بٮ۪مارِ چھِ اَکثر ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان۔ گَرَن ہُنٛد ژھۄٹھ تہٕ بادرَو ہُنٛد آب تہِ گژھِ صحیح طٔریٖقَس پٮ۪ٹھ اوٚنٛد بوٚر دِنہٕ یُن، تِکیٛازِ مَچھِ تہٕ مٔہۍ تہِ چھےٚ یِمنٕے پٮ۪ٹھ پھۄبان، یِم پَتہٕ بٮ۪مارِ چھِ پھٔہلان۔ اَوَے پَزِ یوٗت پِلہِ تیوٗت پَنُن جِسم صاف تھاونَس سۭتۍ سۭتۍ پَنُن اوٚنٛد پوٚک تہِ صاف تھاوُن۔ راٹھو بَچو، اَسہِ کِتھ کٔنۍ پَزِ پَنُن ماحول، پَنُن اوٚنٛد پوٚک صاف تھاوُن؟ یُس اَسہِ گَرٕ منٛز ژھۄٹھ چھُ نیران یا گَنٛدٕ آب چھُ نیران، سُہ کِتھ کٔنۍ پَزِ اَسہِ صحیح طٔریٖقَس پٮ۪ٹھ اوٚنٛد پوٚر واتناوُن، ییٚمہِ سۭتۍ أسۍ بٮ۪ماریو نِش بَچو تہٕ سون ماحول روزِ واریاہ صاف۔ تہٕ ییٚلہِ سون ماحول صاف روزِ، تیٚلہِ ہٮ۪کو أسۍ تہِ بٮ۪مارٮ۪ن نِش بٔچِتھ۔ تَوَے چھُ ٹاٹھو بَچو دانہو ووٚنمُت زِ صفٲیی چھِ نٮ۪صٕف ایٖمان۔ ییٚلہِ صاف روزو أسۍ، تیٚلے چھُ سون ایٖمان تہِ واریاہ مضبوٗط روزان۔ شُکریہ۔ کہِ پَنُن ماحول پَزِ اَسہِ صاف تھاوُن۔ ییٚلہِ أسۍ پَنُن ماحول صاف تھاوو، پَنُن جِسم صاف تھاوو، تیٚلہِ ہٮ۪کو أسۍ ٹھیٖک روٗزِتھ، تیٚلہِ ہٮ۪کو أسۍ بٮ۪ماریو نِش تہِ بٔچِتھ۔ اگر أسۍ پَنُن ماحول صاف تھاوو، تیٚلہِ ہٮ۪کو نہٕ أسۍ کُنہِ تہِ بٮ۪مارِ منٛز مُبتلا گٔژھِتھ۔ اَسہِ پَزِ یُس ژھۄٹھ چھُ نیران، تَمہِ خٲطرٕ پَزِ اَسہِ ڈٮ۪سٹٕبِن استعمال کَرُن۔ بیٚیہِ چھِ أسۍ کَران کٲم، یُس أسۍ کۄلَن منٛز، ناگَن منٛز آب چھُ آسان، سُہ چھِ أسۍ موٚکُر کَران۔ کِتھ کٔنٮ۪تھ؟ یُس أسۍ گَرَن منٛز بادرَو چھُ آسان، سُہ چھِ أسۍ کَڑان تہٕ سُہ چھِ أسۍ سیوٚدُے ترٛاوان کۄمَن منٛز، کۄلَن منٛز۔ بیٚیہِ یُس ڈٮ۪سٹٕبِن چھِ آسان، تِم چھِ أسۍ دِوان دٲرِتھ کۄلَن منٛز، ییٚمہِ سۭتۍ سون کھٮ۪ن چٮ۪نُک آب چھُ، سُہ تہِ چھُ موٚکُر گژھان تہٕ تَمہِ سۭتۍ چھِ واریاہ بٮ۪مارِ پھٔہلنُک خطرٕ گژھان۔ مثلاً کالرا چھُ وۄتھان، کامبَل چھِ گژھان یا ڈَیریا چھِ گژھان یا باقٕے کیٚنٛہہ بٮ۪مارِ تہِ چھِ وۄتھان۔ یِم بٮ۪مارِ چھِ اَکثر ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان۔ گَرَن ہُنٛد ژھۄٹھ تہٕ بادرَو
ہُنٛد آب تہٕ گژھِ صحیح طٔریٖقَس پٮ۪ٹھ اوٚنٛد بوٚر دِنہٕ یُن، تِکیٛازِ مَچھِ تہٕ مٔہۍ تہِ چھےٚ یِمنٕے پٮ۪ٹھ پھۄبان یِم پَتہٕ بٮ۪مارِ چھِ پھٔہلان. اَوَے پَزِ یوٗت پِلہِ تیوٗت پَنُن جِسم صاف تھاونَس سۭتۍ سۭتۍ پَنُن اوٚنٛد پوٚکھ تہِ صاف تھاوُن. چاچو بَچو، اَسہِ کِتھ کٔنۍ پَزِ پَنُن ماحول، پَنُن اوٚنٛد پوٚکھ صاف تھاوُن؟ یُس اَسہِ گَرٕ منٛز ژھۄٹھ چھُ نیران یا گَنٛدٕ آب چھُ نیران، سُہ کِتھ کٔنۍ پَزِ اَسہِ صحیح طٔریٖقَس پٮ۪ٹھ اوٚنٛد پوٚر واتناوُن، ییٚمہِ سۭتۍ أسۍ بٮ۪ماریو نِش بَچو تہٕ سون ماحول روزِ واریاہ صاف. تہٕ ییٚلہِ سون ماحول صاف روزِ، تیٚلہِ ہٮ۪کو أسۍ تہِ بٮ۪ماریو نِشہِ بٔچِتھ. تَوَے چھُ ٹاٹھو بَچو دانہٕ ہا ووٚنمُت زِ صفٲیی چھِ نٮ۪صٕف ایٖمان. ییٚلہِ صاف روزو أسۍ، تیٚلے چھُ سون ایٖمان تہِ واریاہ مضبوٗط روزان. شُکریہ.